السلام علیکم سُہیل صٲب۔ سر، تۄہہِ کیٛاہ چھُ یَتھ پنٛنِس واشنگ، کیٛاہ چھِ وَنان، پویِنٛٹَس تھوٚومُت ناو سر؟ Friends car wash. Friends car wash حظ؟ نہ، فرٛٮ۪نٛڈٕس کار واش چھا یِہوٚے یوت کِنہٕ یَتھ سڑکہِ پٮ۪ٹھ چھُ واریاہ بیٚیہِ کانٛہہ؟ پَیی نہ حظ، یَتھ پٮ۪ٹھ حظ یِہوٚے یوت۔ اچھا، فی الحال چھُ تۄہہِ واشنگ پویِنٛٹ لیوٚکھمُت، تی حظ سر؟ اَہَن حظ۔ مےٚ ؤنۍ تو اَکھ کَتھ، یہِ کیٛاہ چھُ یہِ تُہۍ وٕنکیٚس بَناوان چھِو؟ یہِ چھُ سیٖمَٹ کیٚمِکَل۔ سیٖمَٹ کیٚمِکَل، اَمہِ سۭتۍ وۄتھِ اگر کُنہِ جایہِ سیٖمَٹ آسہِ۔ آ۔ تُہۍ ہیٚکوٕ اَسہِ ڈیمو کینٛہہ دِتھ؟ اَہَن حظ، یہِ کیٛاہ دِمو نَس۔ چلو، مےٚ یوٗت کال کَرٕ بہٕ سر فِردوس صٲبَس۔ السلام علیکم سر۔ وعلیکم السلام۔ سر، یہِ کیٛاہ چھُ تُہۍ کران سر ییٚتٮ۪ن؟ یہِ چھِ کران أسۍ رَبِنٛگ۔ بہٕ وَنہٕ گۄڈٕ پنٛنٮ۪ن سارنٕے وٕچھَن والٮ۪ن، یہِ چھُ نایِس موٹٲرٕس کرم شورہ، أتھۍ اَپوزِٹ چھُ فرٛٮ۪نٛڈٕس کار واش۔ بورڈ وورڈ چھُنہٕ وٕنہِ یِمو کھولمُت کینٛہہ، تہٕ فی الحال چھِ یَتھ واشنگ پویِنٛٹ لیکھِتھ۔ تہٕ ییٚتٮ۪ن چھُ سر دَپان، یہِ چھِ حظ رَبِنٛگ چلان سر؟ رَبِنٛگ حظ۔ اچھا، اچھا۔ یہِ رَبِنٛگ کوٗتاہ چھُ ہٮ۪وان تُہۍ آلٹو 800س فی الحال سر؟ اَتھ چھُ مُختٔلِف کھسان۔ 800، اچھا، یہِ چھا ڈِپٮ۪نٛڈ کران اَتھ کوٗتاہ مَل وَل آسہِ؟ نہ، یہِ چھُ ڈِپٮ۪نٛڈ کران، مطلب، أڑۍ چھِ ژھۄڑٕے رَبِنٛگ کران۔ اچھا، اچھا۔ أڑۍ چھِ کران کوٹِنٛگ تہِ پٮ۪ٹھ۔ اچھا، اچھا۔ یہِ چھُ تۄہہِ رَبِنٛگٕے یٲژ کۭتِس گژھِ أکِس کسٹمرس سر؟ 1000، 1000 تام۔ ساسس گژھِ رَبِنٛگ۔ کوٹِنٛگ اگر کرِ؟ کوٹِنٛگ ووٹِنٛگ حظ گژھِ کمپلیٖٹ گٲڑۍ أکِس 1500۔ 1500 منٛز۔ گوٚو واریاہ سستہٕ۔ تُہۍ ہیٚکِو اَمہِ پَتہٕ کیٛاہ چھُ تُہۍ کران سر یَتھ سۭتۍ؟ ییٚلہِ تُہۍ یہِ موٚتھوٕ نا یہِ کرٛیٖم، اَمہِ پَتہٕ چھُ تُہۍ اَمہِ سۭتۍ یہِ کران۔ تَلہٕ حظ سُہ تھوڑا چلٲیِو۔ رَبِنٛگ منٛز چھِ تھوڑا لۄکٕٹۍ لۄکٕٹۍ سِکریچ گژھان غٲب، چھُنہ؟ بیٚیہِ چھِ آسان تھوڑا رنٛگ روٚٹمُت کرٛیٚہنیٛار، سُہ تہِ چھُ ژَلان۔ تُہۍ وٕچھِو، تُہۍ ہیٚکِو بانَٹَس پٮ۪ٹھ وٕچھِتھ، سُہ کیُتھ چھُ گوٚمُت۔ آ، یَتھ چھِ ییٖژن چھِ پوٚز سر۔ یَتھ تہٕ بانَٹَس تہٕ یَتھ کۭژاہ فرق چھِ؟ یی نہٕ کسٹمر موبایلَس منٛز اَتھِ کینٛہہ تہٕ مگر بہٕ چھُس اَتھ تھوڑا، کیٛاہ چھِ وَنان، وٕچھان، فرق چھےٚ کلرَس، ٹھیٖک چھا؟ یَتھ چھِ کسٹمرَس تہِ ؤنِتھ اَتھ کۭژاہ فرق آسہِ، یہِ کیُتھ اوس۔ اچھا، اچھا، کسٹمر چھُنہٕ ییٚتہِ کِہیٖنۍ، ہہ؟ تھوڑا اگر، کیٛاہ چھِ وَنان، میٛانہِ تھرٛوٗ یِم ڈِسکاوُنٛٹ گژھِ ہا رۄپیہِ 100، 150؟ چلو، چلو، شُکریہ سر۔ تۄہہِ ہووا سر، سیٖر صٲب؟ تَلہٕ حظ، اَسہِ ہٲیِو کیٛاہ چھُ تۄہہِ، کیٛاہ ڈیمو ہٲیِو تُہۍ یہِ، کیٛاہ چھِ وَنان، یُس تُہۍ تُلان چھِو نا سیٖمَنٛٹ۔ تَلہٕ حظ، اَکھ رَژھا ہٲیِو مےٚ کَتٮ۪ن چھُ وۄتھان۔ آ، یہِ چھُ رِیَکشَن أتی ہٮ۪وان، تی حظ سر؟ رِیَکشَن أتی کران۔ یہِ ما کران نۄقصان أچھ وٕچھ، نہ، نہ، اَتھَس وَتھَس؟ پرٛوٹیکشَن ضروٗری، پرٛوٹیکشَن چھےٚ ضروٗری۔ اوہ، اوہ۔ پرٛوٹیکشَن بغٲر چھُنہٕ۔ یہِ ما تۄہہِ پَے یہِ کُس کیٚمِکَل چھُ آسان؟ ہے، نہ حظ، نہ۔ تَمِچ چھَنہٕ تۄہہِ پَیی؟ نہ، نہ، تَمِچ چھَنہٕ۔ تَمِچ نالیج چھَنہٕ تۄہہِ پَے کینٛہہ۔ نہ، نہ۔ ییٚمہِ ساتہٕ تُہۍ یی نا یہِ، کیٛاہ چھِ وَنان یہِ دِنہٕ وول، تٔمِس ؤنۍزیو یہِ کُس کیٚمِکَل چھُ آسان۔ یہِ ما چھُ پٮ۪وان عام یِتھ کٔنۍ دیُنُے؟ اچھا، یہِ چھُ دِوان سُہ واشِنٛگ والنٕے یوت۔ نہ چھُ پٮ۪وان یہِ گَرٕ دیُن۔ اچھا، اچھا۔ تُہۍ چھِو ییٚتٮ۪ن کران واشِنٛگ، رَبِنٛگ۔ اِنٹیٖریَر چھِو تُہۍ کران سر؟ اِنٹیٖریَر سورُے، کیٚمِکَل واشِنٛگ، اچھا۔ اِنٹیٖریَر، ایٚکسٹیٖریَر سورُے۔ اچھا، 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 چلو، چلو۔ تُہۍ وٕچھِو یَتھ کۭژاہ فِنِش آیہِ، اَتھ ترٛٲیِو تُہۍ بیٚیہِ آو بابہٕ فِنِش۔ یہِ زَن چھِ پوٚز سر، یہِ وٕچھ مےٚ۔ اچھا، بیٚیہِ چھُو تُہۍ سر واشِنٛگ کران، ہہ؟ آ، واشِنٛگ تہِ کران آلریڈی سر۔ واش تہِ کران، أنٛدرٕ کِنۍ گاڑِ آسہِ کرُن، أنٛدرٕ کِنۍ۔ اِنٹیٖریَر، یہِ أکہِ آلٹو گاڑِ کوٗتاہ چھُ تُہۍ واشِنٛگ ہٮ۪وان؟ صرف واشِنٛگ، سِمپٕل واشِنٛگ، أنٛدرٕ نیٚبرٕ؟ واشِنٛگ حظ ہٮ۪وان 250۔ اچھا، 250 سر۔ فرق چھِ گژھان۔ تَلہٕ حظ، کیٛاہ کوٚروٕ تۄہہِ سر؟ آ، ووٚتھ ہے، ووٚتھ۔ اَتھ ما لَگہِ؟ نہ، وۄنۍ کَرِ نہٕ یہِ کینٛہہ یوٗتاہ۔ سُہ گوٚوا، تٔمۍ کٔرا رِیَکشَن؟ چلو، چلو، شُکریہ سر۔ وۄنۍ چھُ اَتھ اَمہِ پَتہٕ سر چھُکھ دیُن، بیٚیہِ دِمو تھوڑا بُرشہِ۔ اچھا۔ پَتہٕ دِموس ہُمہِ سۭتۍ چھُکھ تہٕ۔ اچھا، یَتھ یُس تُہۍ سیٖمَٹھ تُلنَس چھِ، یہِ اَتھ کوٗتاہ چھُو تُہۍ ہٮ۪وان سیٖمَٹھ تُلنَس سر؟ یہِ چھُ یُتھ کیٚمِکَل لَگٮ۪س۔ اچھا، مان ژٕ، یوٗتاہ أمِس سیٖمٮ۪نٛٹ آسہِ۔ أمِس آسہِ، کٲنٛسہِ آسہِ أکسٕے جایہِ، کٲنٛسہِ آسہِ دۄن جایَن، کٲنٛسہِ ترٛٮ۪ن جایَن، تَتھ پٮ۪ٹھ۔ اچھا، میٛانہِ تھرٛوٗ یُس کسٹمر یی، تٔمِس آسہِ ڈِسکاوُنٛٹ سر۔ ڈِسکاوُنٛٹ آسہِ سر۔ چلو، چلو سر۔ وٕچھِو سر۔ بے شک، بے شک سر، سر۔ مےٚ وٕچھ ییٚتٮ۪ن اوس سر، آ۔ نہ، بہٕ اوسُس اوٚتام ہوٚتھ، ییٚتٮ۪ن ترٛٲیِو تُہۍ سر یَتھ سیٖمٹَس۔ یہِ چھا ترٛٲیِتھ سر ییٚتٮ۪ن؟ آ، وٕچھِو تُہۍ سر۔ برابر سر، برابر۔ یہِ سیٚکھ تہٕ سیٖمَٹھ کیٛازِ چھِ سر تُلان؟ اَتٮ۪ن چھُ پَتہٕ رَسٹِنٛگ لَگان۔ اگر یہِ أتی تھاوو نا سیٚکھ تہٕ سیٖمَٹھ، اَتٮ۪ن چھُ پَتہٕ گژھان باڈی خراب سر۔ باڈی گژھان، تَوَے چھِ کسٹمر سر یہِ سیٚکھ تہٕ سیٖمَٹھ تُلان۔ وٕچھِو سر۔ بے شک سر، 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 یَتھ چھُس بہٕ گواہ، بہٕ وٕچھان چھُس سیوٚد لایِو۔ یہِ کیٛاہ سر، یہِ کیٛاہ وٕچھ حظ، وٕچھ حظ سر، یہِ وٕچھ حظ سر، وٕچھ حظ سر۔ برابر، برابر چھُ وۄتھان اَمہِ سۭتۍ یہِ۔ یہِ چھُنہٕ مےٚ باسان یورٕ کٲنٛسے یہِ سیٖمنٹ تُلُن۔ نہ، نہ، یہِ چھُنہٕ عام یِتھ کٔنۍ دِوان کینٛہہ، یہِ چھُ اَتھ چھُ پٔرمِشن۔ سر، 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 پلیز، آ۔ کسٹمر چھِ یژھان وٕچھِنۍ سر۔ ییٚتٮ۪ن چھُ سر، یہِ کیٛاہ، اَسہِ یہِ چھُ ہارڈ سیٖمنٹ چھُ یہِ کیٛاہ۔ گۄڈٕ ہاوو۔ اَتھ تُلِو تُہۍ تھوٚد بار۔ سر، سر، سر۔ وٕچھِو یہِ کیٛاہ چھُ کران۔ آ، سر، سر، سر۔ آ، رِیَکشَن چھُ گژھان سر۔ اَتھ چھُنہٕ زیادٕ کَرُن کِہیٖنۍ۔ اَتھ چھُ تھوڑا ریسٹ دیُن۔ ریسٹ دیُن تہٕ یہِ تُل سر۔ وٕچھِو سر۔ ییٚتہِ سر کٔژَن بَجَن، کٔژِ پٮ۪ٹھ کران تُہۍ سر سٹارٹ، کٔژِ پٮ۪ٹھٕ؟ 9 بَجہِ پٮ۪ٹھٕ اَسہِ۔ نہ، مےٚ وٕچھُو تۄہہِ اوترٕ 8:30 تہِ ییٚتٮ۪ن سر۔ منٛزٕ یِوان 8:30۔ اچھا، شامنَس 9 تام تہِ سر۔ تی حظ سر، ہے؟ سُہیل بھائی، ہے، 4 تام تہِ۔ صُبحٕچہِ 8 پٮ۪ٹھٕ، 7:30، 8 پٮ۪ٹھٕ 9 تام برابر۔ چلو، چلو۔ آ، سر، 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 گوٚو وۄنۍ، گوٚو وۄنۍ۔ آ، اچھا، یہِ چھُ یِوان یَلہٕ، یہِ چھُ دَزان۔ آ، یہِ چھُ دَزان، بے شک، بے شک۔ یہِ کیٛاہ، وٕچھ، یہِ چھُ گژھان کَم کَم۔ آ، مۄکلیو وۄنۍ، سُہ نَے چھُیی نہٕ اَتہِ۔ وارٕ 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 وارٕ، یہِ کیٛاہ گوٚو یہِ ختم، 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 مۄکلیو۔ یوٗتاہ اَتھ پٮ۪ٹھ یی، تیوٗتاہ دَزِ، یوٗتاہ اَتھ پٮ۪ٹھ بے شک، بے شک، بے شک۔ یہِ کیٛاہ گوٚو یہِ صاف۔ چلو، بیٚیہِ باقٕے صحت چھا حظ ٹھیٖک سر؟ چلو، چلو، السلام علیکم سر۔